بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو دِلدار بوزن والیو، أزیُک دۄہ ییٚلہِ پوٗرٕ دُنیاہَس منٛز نوجوانن ہٕنٛدِ عالمی دۄہ رٔنٛگۍ مناونہٕ یِوان چھِ، تتہِ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشِرۍ نوجوان بھارتی قٲبض فوج کہِ طرفہٕ مُختٔلِف حیٖلن بہانن تحت گرفتار کرنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن منٛز شہید کرنہٕ یِوان۔ کٲشِرۍ نوجوان چھِ پننہِ وطنہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ بھارتٕچہِ جبری غلٲمی نِش آزٲدی باپتھ جدوجہد کران تہٕ کٲشرٮ۪ن نوجوانن ہُنٛد ساروی کھۄتہٕ بوٚڑ قصوٗر چھُ یِہوٚے زِ کٲشِرۍ نوجوان چھِنہٕ کُنہِ تہِ صوٗرتہٕ بھارتٕچ جبری غلٲمی قبوٗل کرنہٕ باپتھ تیار۔ 5 اگست سنہٕ 2019 کہِ بھارتی غٲر جمہوٗری تہٕ یکطرفہٕ اقدام پتہٕ ییٚتہِ نریندر مودی حکوٗمتن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تہٕ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش بیوٚن تہٕ جداگانہ قومی پہچان تبدیل کرنہٕ باپتھ نٔوۍ نٔوۍ سامرٲجی قانوٗن نٲفذ کٔرۍ، تتہِ آیہِ بھارتی قٲبض فوجس کٲشِرۍ نوجوان قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ تہِ کھُلہٕ ڈیٖل دِنہٕ۔ بھارتی قٲبض فوج چھِ گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران کٲشرٮ۪ن نوجوانن زٲنِتھ مٲنِتھ نہ صرف دگہٕ مارُک نشانہٕ بنٲوِتھ ہمیشہٕ ہمیشہٕ باپتھ ذہنی تہٕ جسمٲنی طور معذوٗر بناوان، بلکہ کٲشِرۍ نوجوان چھِ دورانِ حراست شہید تہِ کرنہٕ یِوان۔ پرٛٮ۪تھ دۄہ چھِ زٕ ژور کٲشِرۍ نوجوان مُجٲہِد یا مُجٲہِدن حمایتی آسنٕکۍ حاضِ رٹنہٕ پتہٕ دوٚیمٮ۪ن علاقن منٛز نِتھ فرضی جھڑپن منٛز شہید کرنہٕ یِوان۔ پتہٕ چھِ بھارتی قٲبض فوج پننہِ درندگی ہٕنٛدۍ نشانات تٲنۍ مٹاونہٕ باپتھ فرضی جھڑپن دوران بارود تہٕ مارٹر گولہٕ چلٲوِتھ مکان تٲنۍ ناربُزۍ کران۔ پٔتمہِ رٮ۪تہٕ جُلایَس منٛز آیہِ 37 کٲشِرۍ نوجوان بھارتی فوج کہِ دٔسۍ شہید کرنہٕ، ییٚلہِ زن 1989 پٮ۪ٹھ أزیُک تامَتھ 95,843 کٲشِرۍ بھارتی قٲبض فوجن شہید کٔرۍ، یِمن منٛز زیادٕ پہنس کٲشِرۍ نوجوان ٲسۍ۔ بھارتی قٲبض فوج چھُ کٲشرٮ۪ن نوجوانن اَوٕ کِنۍ زٲنِتھ مٲنِتھ قتل و غارت گری ہُنٛد نشانہٕ بناوان، تاکہ خوف و ہراسُک ماحول قٲیِم کٔرِتھ یِن کٲشِرۍ نوجوان پننہِ وطنہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ بھارتی جبری غلٲمی نِش آزٲدی ہٕنٛز تحریٖکہِ منٛز عملی کردار ادا کرنہٕ نِش رُکاونہٕ۔ مگر بھارتٕچ ریاستی دہشت گردی تہٕ بھارتی قٲبض فوجُک کٲشرٮ۪ن نوجوانن سۭتۍ انسٲنیت سوز سلوٗک چھُ کٲشرٮ۪ن نوجوانن خوفزدٕ کرنہٕ بجایہِ بھارتی جبری غلٲمی خلاف اکھ ہمت، حوصلہٕ، جوش تہٕ ولولہٕ عطا کران۔ کٲشِرۍ نوجوان چھِ بھارتی ظلم و جبرٕ کِس نتیجس منٛز پنٕنۍ تعلیٖم، پنٕنۍ نوکری، کاروبار تہٕ مابقی عیش و آرامٕچ زندگی ترٲوِتھ وطنٕچ آزٲدی باپتھ مسلح جدوجہدس منٛز شریٖک سپدان۔ نریندر مودی حکوٗمت ہیٚکہِ نہٕ ظلم و جبرٕ سۭتۍ کٲشرٮ۪ن نوجوانن ہُنٛد جذبِ آزٲدی کُنہِ تہِ صوٗرتہٕ ختم کٔرِتھ۔ تاہم عالمی برادری پزِ نوجوانن ہٕنٛدِس اتھ عالمی دۄہس پٮ۪ٹھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج کہِ طرفہٕ کٲشِرۍ نوجوان اکہِ جنگی حربہٕ رٔنٛگۍ ظلم و ستم تہٕ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ کٮ۪ن یچھ تہٕ انسٲنیت سوز حربن ہُنٛد نوٹس ہٮ۪تھ بھارتس خلاف فی الفور عملی اقدامات کرٕنۍ۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال، خۄدایَس حوالہٕ۔